اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز پرو أسۍ ترٛیٚیِمہِ جمٲژ ہٕنٛز کِتابہِ ہُنٛد سبق، یَتھ سبقَس ناو چھُ شُر تہٕ چھِٹہٕ پونٛپُر۔ یعنی سبقُک ناو چھُ شُر تہٕ چھِٹہٕ پونٛپُر۔ یہِ چھُ تُہٕنٛزِ کِتابہِ منٛز صفحہ نمبر 46۔ تہٕ تُہۍ کٔڑِو سبق کِتاب، پَنٕنۍ کٲشِر کِتاب، تہٕ اَتھ منٛز وٕچھِو صفحہ نمبر 46 کٔڑِو تُہۍ سبق۔ سبقُک ناو چھُ شُر تہٕ چھِٹہٕ پونٛپُر۔ یِہوٚے سبق پَرو أسۍ آز۔ تہٕ اَتھ سبقَس چھِ گۄڈٕنٮ۪تھ کینٛہہ لفظ دِتھ، یِم لفظ پَرو أسۍ۔ رنٛگ۔ رنٛگ گوٚو رنٛگ، یعنی وٕنہِ چھِ رنٛگ نیوٗل، وۄزَل، سفید۔ رنٛگہٕ چھِ آسان نیوٗل، وۄزَل، سفید، لیوٚدُر۔ تہٕ یہِ گوٚو رنٛگ۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ لفظ وُپھ۔ وُپھ گوٚو وُڑُن، وُڑو کَرُن۔ چھِٹہٕ پونٛپُر، چھِٹہٕ پونٛپُر گوٚو، یعنی یہِ چھُ پونٛپرِ سُنٛد ناو چھِٹہٕ پونٛپُر۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ لفظ گُڈی۔ گُڈی چھُ گِنٛدان تماشہٕ۔ چھی چھی چھِ أمِس چھِٹہٕ پونٛپرِ سٕنٛز پَکنٕچ آواز گژھان، وُڈنٕچ آواز گژھان۔ ژھٮ۪پہٕ ژھارَس گوٚو ژھایہِ روزُن۔ ژھٮ۪پہٕ ژھارَس، ژھایہِ روزُن۔ سبق چھُ ٹاٹھیو بچو، چھی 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 چھِٹہٕ پونٛپُر آو، چھی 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 چھِٹہٕ پونٛپُر آو، آو تہٕ رنٛگ تھٮ۪کناوان آو، آو تہٕ رنٛگ تھٮ۪کناوان آو، پوشَس پوشَس پیٚٹھۍ پوٚک واو، پوشَس پوشَس پیٚٹھۍ پوٚک واو۔ چھِٹہٕ پونٛپُر مےٚ تہِ رنٛگ دِکھنا، چھِٹہٕ پونٛپُر مےٚ تہِ رنٛگ دِکھنا، گرٕ کَتہِ چھی گرٕ ہاوَکھ نا، گرٕ کَتہِ چھی گرٕ ہاوَکھ نا۔ گُڈی تہِ دِمَے گُڈوٗ تہِ دِمَے، گُڈی تہِ دِمَے گُڈوٗ تہِ دِمَے، ٹی ٹی تہِ دِمَے موبایل دِمَے، ٹی ٹی تہِ دِمَے موبایل دِمَے، رَسنا تہِ دِمَے ٹافی تہِ دِمَے، رَسنا تہِ دِمَے ٹافی تہِ دِمَے۔ رنٛگ دِکھنا پانَس نِش نِکھنا، رنٛگ دِکھنا پانَس نِش نِکھنا۔ بہٕ تہِ وُپھ ہا ژھٮ۪پہٕ ژھارَس گِنٛدٕ ہا، بہٕ تہِ وُپھ ہا ژھٮ۪پہٕ ژھارَس گِنٛدٕ ہا۔ ٹاٹھیو بچو، بیٚیہِ پَرو اَکہِ پھِرِ یہِ۔ چھی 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 چھِٹہٕ پونٛپُر آو، یعنی پونٛپُر وَنان، یہِ وَنان چھُ، یہِ بَچہٕ وَنان چھُ، یُس یہِ پونٛپُر آو، یہِ آو چھی چھی کَران۔ چھی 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 چھِٹہٕ پونٛپُر آو، اے، چھی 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 چھِٹہٕ پونٛپُر آو، یعنی پونٛپُر آو، یہِ چھِٹہٕ پونٛپُر آو چھی چھی کَران کَران۔ آو تہٕ رنٛگ تھٮ۪کناوان آو، یعنی یہِ آو رنٛگ ہاوان۔ أمِس ٲسۍ واریاہ رنٛگ، واریاہ رنٛگ چھِٹہٕ پونٛپرِ سُنٛد چھُ کیٛاہ چھِٹہٕ پونٛپُر ییٚتہِ ہٲیِتھ، چھِٹہٕ پونٛپُر آو تہٕ رنٛگ تھٮ۪کناوان آو۔ پوشَس پوشَس پیٚٹھۍ پوٚک واو، یعنی پوشَس پوشَس پیٚٹھۍ پوٚک یہِ جلدی جلدی، پوشَس پیٚٹھۍ پوٚک یہِ جلدی جلدی۔ چھِٹہٕ پونٛپُر مےٚ تہِ رنٛگ دِکھنا، شُر چھُ وَنان أمِس چھِٹہٕ پونٛپرِس، ہے چھِٹہٕ پونٛپریا، مےٚ تہِ رنٛگ دِکھنا، یہِ رنٛگ دِکھنا مےٚ۔ گرٕ کَتہِ چھی؟ گرٕ ہاوَکھ نا، مےٚ ہاو تہٕ پَنُن گرٕ۔ ژےٚ کَتہِ چھی گرٕ؟ مےٚ ہاو تہٕ پَنُن گرٕ۔ گُڈی تہِ دِمَے، اگر ژٕ یہِ رنٛگ دِکھ مےٚ تہٕ پَنُن گرٕ ہاوَکھ تہٕ بیٚیہِ وَنَکھ گرٕ کَتہِ چھی، بہٕ دِمَے گُڈی تہِ دِمَے، گُڈوٗ تہِ دِمَے، یعنی گِنٛدَن تماشہٕ، گُڈی گِنٛدَن تماشہٕ دِمَے، گُڈوٗ گِنٛدَن تماشہٕ تہِ دِمَے، بیٚیہِ دِمَے ٹی ٹی تماشہٕ دِمَے تہٕ موبایل تماشہٕ تہِ دِمَے۔ بیٚیہِ دِمَے اَمہِ علاوٕ کھٮ۪نہٕ چیٖز، رَسنا تہِ دِمَے، ٹافی تہِ دِمَے، رَسنا تہِ دِمَے، ٹافی تہِ دِمَے۔ یِم چھِ کھٮ۪نہٕ چیٖز ہٕنٛدۍ ناو، کھٮ۪نہٕ چیٖزَن ہٕنٛدۍ ناو۔ رنٛگ دِکھنا پانَس نِش نِکھنا۔ ژٕ دِ مےٚ رنٛگ، بیٚیہِ نہِ مےٚ پانَس نِش، تاکہِ بہٕ تہِ وُپھ ہا، یعنی بہٕ تہِ وُڑٕ ہا، ژھٮ۪پہٕ ژھارَس گِنٛدٕ ہا۔ چٲنی پٲٹھۍ گِنٛدٕ ہا بہٕ تہِ ژھٮ۪پہٕ ژھارَس۔ ٹاٹھیو بچو، یُس یہِ بٲتھ چھُ، یہِ بٲتھ چھُ لیوٚکھمُت، أمِس چھُ ناو لیوٚکھمُت تہٕ پوٚرمُت کٔمۍ؟ غلام نبی آتش چھُ أمِس ناو، غلام نبی چھُ أمِس ناو تہٕ آتش چھُ أمِس تخلص، شٲعری ہُنٛد ناو۔ تہٕ ٹاٹھیو بچو، پَتہٕ چھُ سوال یورٕ کَنۍ اَتھ سبقَس، پٔرِو تہٕ لیکھِو، پٔرِو تہٕ لیکھِو۔ تُہۍ تہِ پٔرِو یہِ سبق، سوال، تہٕ بیٚیہِ لیکھِو پنٛنٮ۪ن کاپین پٮ۪ٹھ۔ شُرٮ۪ن ہٕنٛدۍ گِنٛدَن ہٕنٛدۍ تماشہٕ، شُرٮ۪ن ہٕنٛدۍ گِنٛدَن تماشہٕ، شُرٮ۪ن ہٕنٛدۍ گِنٛدَن تماشہٕ۔ کیٛاہ چھُ؟ ٹی ٹی چھُ گِنٛدان تماشہٕ اَکھ۔ یِتھَے پٲٹھۍ چھُ موبایل، یہِ تہِ چھُ گِنٛدان تماشہٕ۔ یِتھَے پٲٹھۍ چھُ گُڈی، یہِ تہِ چھُ گِنٛدان تماشہٕ۔ گُڈوٗ، یہِ تہِ چھُ گِنٛدان تماشہٕ۔ یِم سٲری چھِ گِنٛدان تماشہٕ۔ پَتہٕ چھُ بیٚیہِ لیوٚکھمُت، شُرٮ۪ن ہٕنٛدۍ کھٮ۪نہٕ چیٖز، یعنی شُرٮ۪ن ہٕنٛدۍ کھٮ۪نہٕ چیٖز چھِ یِم۔ شُرٮ۪ن ہٕنٛدۍ کھٮ۪نَن چیٖزَن ہٕنٛدۍ ناو چھِ رَسنا، ٹافی، چِوِنٛگم، چاکلیٹ۔ ییٚتہِ چھِ ہٲیِتھ کیٛاہ؟ رَسنا، ٹافی، چِوِنٛگم، چاکلیٹ۔ ٹاٹھیو بچو، شُرۍ چھِ آسان یِمن چیٖزن ہٕنٛدۍ تمام شوقیٖن۔ تُہۍ تہِ ٲسِو یِمن، تُہۍ تہِ چھِو یِمن چیٖزن ہٕنٛدۍ شوقیٖن۔ پتہٕ چھِ جواب لیکھِو سوال کینٛہہ، یِمن سوالن ہٕنٛدۍ جواب چھِ یِتھ پٲٹھۍ۔ جواب لیکھِو، یِمن چھُ سوال جواب لیکھُن، جواب پرو أسۍ، تُہۍ لیکھِو پننٮ۪ن کاپین پٮ۪ٹھ۔ چھِٹہٕ پومپُر کپٲرۍ پوٚک؟ یعنی گۄڈٕنیُک سوال چھُ، چھِٹہٕ پومپُر کپٲرۍ پوٚک؟ اَمیُک جواب، اَتھ سوالَس جواب، چھِٹہٕ پومپُر پوٚک، یہِ پوٚرُو تۄہہِ کِتابہِ منٛز تہِ، چھِٹہٕ پومپُر پوٚک پوشَس پوشَس پیٚٹھۍ۔ اَتھ چھُ جواب، چھِٹہٕ پومپُر پوٚک پوشَس پوشَس پیٚٹھۍ۔ پَتہٕ چھُ بیٛاکھ سوال، دوٚیِم سوال، شُر کیٛاہ چھُ چھِٹہٕ پومپرِس منٛگان؟ تَلہٕ سا کیٛاہ چھُ منٛگان شُر چھِٹہٕ پومپرِس؟ شُر چھُ چھِٹہٕ پومپرِس رنٛگہٕ منٛگان۔ شُر چھُ چھِٹہٕ پومپرِس رنٛگہٕ منٛگان۔ شُر کیٛاہ چھُ یَژھان؟ شُر کیٛاہ چھُ یَژھان؟ یعنی چھِٹہٕ پومپرِس نِش کیٛاہ چھُ یَژھان شُر؟ شُر چھُ یَژھان بہٕ تہِ وۄپھٕ ہا، ژھٮ۪پہٕ ژھارَس گِنٛدٕ ہا۔ ترٛیٚیِمہِ سوالُک جواب چھُ، شُر چھُ یَژھان بہٕ تہِ وۄپھٕ ہا، ژھٮ۪پہٕ ژھارَس گِنٛدٕ ہا۔ پَتہٕ چھُ ژوٗرِم سوال، شُر کیٛازِ چھُ پَنٕنۍ گِنٛدَن تماشہٕ چھِٹہٕ پومپرِس دِنۍ یَژھان؟ تَلہٕ سا کیٛازِ چھُ یَژھان شُر پَنٕنۍ گِنٛدَن تماشہٕ چھِٹہٕ پومپرِس دِنۍ؟ اَتھ چھُ جواب، رنٛگ تہٕ پانَس نِش نِنہٕ باپتھ چھُ چھِٹہٕ پومپرِس گِنٛدَن تماشہٕ دِنۍ یَژھان۔ یعنی شُر چھُ رنٛگ تہٕ پانَس نِش نِنہٕ باپتھ چھُ شُر چھِٹہٕ پومپرِس گِنٛدَن تماشہٕ دِنۍ یَژھان۔ بیٚیہِ پَرٕ بہٕ اَکہِ پھِرِ، رنٛگ تہٕ پانَس نِش نِنہٕ باپتھ چھُ شُر چھِٹہٕ پومپرِس گِنٛدَن تماشہٕ دِنۍ یَژھان۔ پَتہٕ چھُ بیٛاکھ سوال، شُر تہٕ چھِٹہٕ پومپُر بٲتھ کٔرِوُن یاد۔ یعنی شُر تہٕ چھِٹہٕ پومپُر بٲتھ کٔرِوُن یاد۔ یہِ کٔرِو تُہۍ یاد، زبٲنی کٔرِو یاد تُہۍ۔ ٹاٹھیو بچو، پَتہٕ چھُ بیٛاکھ، مِثال وٕچھِتھ بَنٲیِو لفظ۔ مِثال وٕچھِتھ بَنٲیِو لفظ۔ بۄنہٕ کَنہِ چھِ یِتھ پٲٹھۍ دال زیٖر کھٲ، کیٖپ دُشن، پلس نوٗن الف۔ یِم چھِ الگ الگ۔ اَتھ بَنان چھُ لفظ دِکھنا۔ یِتھَے پٲٹھۍ چھُ نِکھ پلس نا، نِکھنا۔ یِتھَے پٲٹھۍ چھُ یِکھ پلس نا، یِکھنا۔ أتی گوٚو ییٚتٮ۪تھ دِکھ نا، دِکھنا، نِکھنا، نِکھنا، یِکھ نا، یِکھنا۔ یَتھ لیکھُن۔ ٹاٹھیو بچو، یہِ سبق، مےٚ چھُ اُمید تۄہہِ آسیو اَصٕل پٲٹھۍ بوٗزمُت سبق، یاد تھوٚومُت، تُہۍ کٔرِو یاد پانہٕ تہِ یہِ۔ ٹاٹھیو بچو، یہِ سبق پٔرِو بیٚیہِ پنٛنہِ کِتابہِ پٮ۪ٹھ پٔرِو یہِ سبق، کٔرِو یاد تہٕ اِنشاء اللہ آیِندٕ پَرو برٛونٛہہ کُن أسۍ۔ خدا حافظ۔